برادران کرام، عزیز بھائیو، بزرگو، دوستو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ عید الاضحیٰ، 1446 ہجری ہُنٛد دۄہ۔ آز یُس دۄہ چھُ، یتھ دۄہس پٮ۪ٹھ دیُت اکھ خاص خطبہٕ حضرت رسول عربی صلی اللہ علیہ وسلمو۔ یتھ خطبس ناو چھُ خطبہ حجۃ الوداع۔ وداع کیازِ چھِس ونان؟ مختلف طریقہٕ پیوٚو اتھ ناو وداع۔ اور اگر سنو، وداع چھُ اَوٕ موٗجوٗب اتھ ونان، کیازِ کہِ رسول عربی صلی اللہ علیہ وسلمو ہیوٚت أتھی اجازت صحابہ کرامن اشارتن، اور امہِ پتہٕ یُس ؤری آو، تمہِ پتہٕ گٔے حضرت رسول عربی صلی اللہ علیہ وسلم ییٚمہِ دُنیا نقل۔ اتھ حجۃ الوداع کِس موقعس پٮ۪ٹھ چھِ اکھ آیہ کریم نٲزِل سپدان، یۄس سورہ مائدہٕچ آیت چھُ۔ اللہ تبارک و تعالیٰ فرماوان، "الیوم اکملت لکم دینکم و اتممت علیکم نعمتی و رضیت لکم الاسلام دینا۔" اللہ تعالیٰ ہن فرموو زِ آزُک دۄہ یُس چھُ، یعنی حجۃ الوداعُک دۄہ، یعنی 10 ذی الحجُک دۄہ یُس چھُ، آز ہسا کوٚر مےٚ تُہُنٛد مکمل یہِ دیٖن۔ آز گوٚو تُہُنٛد دیٖن مکمل۔ الیوم اکملت لکم دینکم، تُہنٛدِ خٲطرٕ گوٚو یہِ دیٖن مکمل۔ و اتممت علیکم نعمتی، اور تۄہہِ پٮ۪ٹھ یِم تہِ مےٚ نعمژٕ چھِ، تِم کَرِ مےٚ تۄہہِ پٮ۪ٹھ مبذول، کمپلیٖٹ کَرِ مےٚ۔ و اتممت علیکم نعمتی ورضیت لکم الاسلام دینا۔ اگر بہٕ رٲضۍ چھُس کُنہِ دیٖن تہٕ کُنہِ مذہبس، اکھ دیٖنی شکل آسنہٕ کِس صوٗرتس منٛز رٲضۍ، سُہ چھُ صرف دیٖنِ اسلام۔ یُس یہِ حجۃ الوداعُک دۄہ چھُ، 10 ذی الحجُک دۄہ چھُ، یِہوٚے چھُ سۄ آیہ کریم یتھ متعلق وننہٕ چھُ یِوان زِ اکھ یہودی لوٚگ وننہِ حضرت عمر فاروق رضی اللہ تعالیٰ عنہ زِ تُہنٛدِس قرآنِ کریمس منٛز چھِ اکھ یِژھ آیہ کریمہ، اگر سۄ سانہِ توراتس منٛز آسہِ، أسۍ مناوہو خوشی تہٕ عید تہٕ خوشی مناوہو تمہِ دۄہ۔ سوال چھُ پرژھان خلیفہ ثانی عمر فاروق رضی اللہ تعالیٰ عنہ، سۄ آیت کۄس چھِ؟ ییٚلہِ سۄ آیت ہٕنٛز تلاوت چھُ کران حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، خلیفہ ثانی چھُس فرماوان، بالکل مےٚ چھُ برابر یاد، یۄس یہِ آیہ کریم چھِ، یہِ چھِ گٔمٕژ 10 ذی الحجہ، یعنی عیٖز دۄہ چھِ یہِ گٔمٕژ نٲزِل۔ اور الحمدللہ، مُسلمانن چھُ پروردگارن یِہوٚے دۄہ خوشی ہُنٛد دۄہ تھوٚومُت۔ امہِ نِش بٔڑ خوشی کیٛاہ چھِ، یتھ پروردگار پانے فرمایہِ زِ تُہُنٛد دیٖن ہسا کوٚر مےٚ مکمل۔ امہِ نِش بٔڑ خوشی کیٛاہ چھِ، یتھ پروردگار سرٹیفکیٹ یتھ دیٖنس کرِ ثٲبت، ثبت کرِ، مۄہر ثبت کرٮ۪س۔ فرمایس زِ اگر بہٕ کانٛہہ دیٖن آسنس منٛز کُنہِ دیٖنس رٲضۍ چھُس، سُہ چھُ صرف دیٖنِ اسلام۔ بہرحال، یُس یہِ رٮ۪تھ چھُ، خصوٗصاً یُس یہِ ذی الحجُک ٲخری رٮ۪تھ چھُ اسلٲمی کیلنڈرُک، بٔہِم رٮ۪تھ، ٲخری کیلنڈرُک ٲخری رٮ۪تھ ذی الحجہ، یُس یہِ رٮ۪تھ گُزرِ، امہِ پتہٕ گژھِ وۄنۍ بیٛاکھ اکھ ؤری شروٗع محرم الحرام پٮ۪ٹھ۔ یتھ رٮ۪تس چھِ اکھ خصوٗصی، اکھ خاص نسبت حضرت ابراہیم علیہ الصلوۃ والسلام سۭتۍ۔ سُہ کیٛاہ گوٚو؟ ابراہیم علیہ الصلوۃ والسلام ییٚلہِ نارس منٛز آیہِ ترٛاونہٕ، تمہِ ساتہٕ تہِ اوس یِہوٚے ذی الحجُک رٮ۪تھ۔ ییٚمہِ ساتہٕ نارٕ منٛز نٮ۪بر درٛاے، ذی الحجُک رٮ۪تھ۔ ییٚمہِ ساتہٕ بچہٕ سٕنٛز قربٲنی ژھٲڑ پروردگارن، ذی الحجُک رٮ۪تھ۔ ییٚمہِ ساتہٕ مِناہس منٛز حضرت ابراہیم علیہ الصلوۃ والسلام چھُ پننِس فرزندس پکناوان، ذی الحجُک رٮ۪تھ۔ بہرحال، بیٚیہِ تہِ چھِ واریاہ زیادٕ نسبت یتھ رٮ۪تس سۭتۍ، ذی الحجہ کِس رٮ۪تس سۭتۍ حضرت ابراہیم خلیل الرحمان علیہ الصلوۃ والسلام۔ بہرحال، عید حضرت رسول عربی صلی اللہ علیہ وسلمو یِژھ گرِ مکہ پٮ۪ٹھ مدینہ ہجرت فرمو، یِم مدینٕکۍ ٲسۍ، تِم ٲسۍ پننہِ طور زٕ دۄہ تہوارٕکۍ مناوان۔ حضرت رسول عربی صلی اللہ علیہ وسلم پرٛژھُکھ، یِم زٕ دۄہ کیٛاہ چھِ؟ تِمو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یِم حض چھِ زٕ دۄہ، أسۍ چھِ یِمن منٛز گِنٛدان، نلعب، أسۍ چھِ خوشی مناوان، أسۍ چھِ سیر سپاٹا کران۔ حضرت رسول عربی صلی اللہ علیہ وسلم فرمووُکھ، پروردگارن بخشو تۄہہِ یِمو دۄیو دۄہو بدلہٕ زٕ دۄہ، خوشی ہٕنٛدۍ دۄہ، یِمن ونان چھِ عید الاضحیٰ، بیٚیہِ چھِس ونان عید الفطر۔ اور اکھ عجیب معاملہٕ، یِم دۄشوے، یِم دۄہ چھِ، دۄشوے عید چھِ، یِم چھِ یِوان اکھ خاص خاص عبادت کرنس پٮ۪ٹھ۔ مثلاً عید الفطرٕچی مثال نِمو۔ عید الفطر یِژھ گرِ یِوان چھِ، تمہِ ساتہٕ چھُ بندے خدا، مومنین، مسلمان روزٕ تھاوان، اور ییٚلہِ روزن ہُنٛد رٮ۪تھ کمپلیٹ چھُ گژھان، تمہِ پتہٕ چھُ أمِس پروردگار سٕنٛدِ طرفہٕ عیٖز ہُنٛد اکھ انعام یِوان دِنہٕ، یتھ ناو چھُ عید الفطر۔ اور یِتھے کٲٹھۍ یِژھ گرِ اکھ یہِ انسان، اکھ مسلمان، اکھ مومن، ایمان وول حجٕچ عبادت کمپلیٹ چھُ کران، پروردگارن چھُ أمِس امہِ حج کمپلیٹ گژھنہٕ فوراً بعد اکھ دۄہ عطا کوٚرمُت، یتھ ناو چھُ عید الاضحیٰ۔ مگر دوستو، یہِ عید اسہِ چھُ عموماً سمجھمُت عیدُک معنی گوٚو خوشی، مگر اگر أسۍ وٕچھو، عید ہُنٛد لفظی معنی چھُنہٕ خوشی کینٛہہ۔ لفظی معنی چھُنہٕ خوشی کینٛہہ۔ عید چھُ عادہ منٛز درٛامُت۔ عادہ گوٚو عاد یعود، مطلب سُہ چیٖز یُس بار بار یی۔ عید الفطر ٲسۍتن، عید الاضحیٰ ٲسۍتن، یِم دۄشوے عیٖد چھِ بار بار یِوان، قیامت کِس صبحس تام یِوان۔ لہذا یِمن چھُ اوے ناو آمُت تھاونہٕ عید، عیدین، عیدین، عید الفطر، عید الاضحیٰ۔ یتھ عیٖز منٛز چھُ اکھ خصوٗصی عبادت، یتھ ونان چھِ قربٲنی۔ قربٲنی چھِ کیٛاہ؟ حضرت رسول عربی صلی اللہ علیہ وسلم آو سوال کرنہٕ، ما هذه الأضاحي؟ یا رسول اللہ صلی اللہ علیہ وسلم، یہِ قربٲنی گٔے کیٛاہ؟ نبی علیہ الصلوۃ والسلام فرمووُکھ، سنة أبيكم إبراهيم، تُہنٛدِس بابہٕ جان حضرت ابراہیم علیہ الصلوۃ والسلام سُنٛد۔ اور یاد گوٚژھ تھاوُن، ابراہیم علیہ الصلوۃ والسلامن متعلق فرمو پروردگارن، هو سماكم المسلمين۔ أسۍ اگر وٕنکیٚس مسلمان چھِ، اَسہِ چھِ تِموٕے تھوٚمُت ناو مسلمان۔ کٕمو؟ حضرت ابراہیم علیہ الصلوۃ والسلام۔ اکھ ملة واحدة، اکھ کمپلیٹ ملت حضرت ابراہیم علیہ الصلوۃ والسلام۔ بہرحال، یۄس تہِ کانٛہہ ادا چھِ حضرت ابراہیم علیہ الصلوۃ والسلامن ہٕنٛز، یا حضرت ہاجرہ رضی اللہ تعالیٰ عنہن ہٕنٛز، یا حضرت اسماعیل علیہ الصلوۃ والسلامن ہٕنٛز، یِمن ترٛیٚشوٕنی مالہِ پتھرن ہٕنٛز، ترٛیٚشوٕنی بٲژن ہٕنٛز یۄس تہِ کانٛہہ ادا یتھ ذی الحجہ کِس موقعس پٮ۪ٹھ یِمو ادا کرِ، پروردگارن تھایہِ تِم سارے ادا محفوظ، مشہوٗر۔ مثلاً حجٕچ مثال نِمو، یِژھ گرِ صفا مروٕچ سعی چھِ سپدان، انسان گوٚژھ پتھ کُن گژھُن۔ امیُک بیک کیٛاہ چھُ؟ صفا مروہ سعی اگر وٕچھو، سۄ چھِ اکہِ پہاڑی پٮ۪ٹھ بیٚیِس پہاڑی تام، تمہِ پہاڑی پٮ۪ٹھ واپس بیٚیِس گۄڈنِچی پہاڑی تام دَو تُلٕنۍ۔ مقصد کیٛاہ؟ بظٲہِر چھُ باسان یہِ دَو دَو، بظٲہِر چھُنہٕ باسان اتھ منٛز کانٛہہ تِژھ عبادتہ کِہیٖنۍ۔ نہ چھُ اتھ منٛز فرض تہٕ وٲجِب کانٛہہ ذِکر و اذکار کرُن، نہ چھُ کانٛہہ فرض تہٕ وٲجِب یۄس أسۍ عام حالاتن منٛز عبادت چھِ کران، چاہے سُہ سجدٕ چھا، چاہے سُہ خیرات چھا، چاہے بدنی عبادات چھا، یِم عام مراحلن منٛز کران چھِ أسۍ، بظاہر چھُ باسان تِمن ہُنٛد فقدان، مگر اگر وٕچھو، بہٕ چھُس بارہا عرض کران، یہِ حج ٲسۍتن یا قربٲنی ٲسۍتن، یِم دۄشوے عبادت چھِ عاشقانہ عبادت، محبوب تہٕ حبیب سٕنٛز پانہٕ ؤنۍ یُس یہِ تعلق چھُ، امیُک یہِ پسندیدٕ یُس چیٖز پروردگارس أکِس حبیب سُنٛد، أکِس محبوب سُنٛد پسند آو، خلیل سُنٛد پسند آو، پروردگارن تھوو یہِ قیامت کِس صبحس تام جٲری تہٕ سٲری۔ سعی چھِ کٔرمٕژ حضرت ہاجرہ رضی اللہ تعالیٰ عنہا۔ ذبح آو کرنہٕ کُس؟ آو کرنہٕ، حکم آو کرنہٕ حضرت اسماعیل علیہ الصلوۃ والسلام خٲطرٕ۔ اور یِتھے کٔنۍ کنہِ لاینہِ، یۄس مناہس منٛز ترٛےٚ شیطان چھِ یِوان مارنہٕ، یِم حٲج چھِ ماران، حٲج چھِ کنہِ لایان، بظٲہر چھِ بس تتھس دیوٗنا اکھ، پِلرا اکھ، تِمن لایہِ کنہِ، ستھ کنہِ پھلۍ لٲے، پتہٕ گٔے برونٛہہ کُن بیٚیِس لٲے، پتہٕ گٔے برونٛہہ کُن بیٚیِس لٲے۔ بظٲہر چھُ باسان یہِ کنہِ لاینہِ، بظٲہر چھُ باسان یِم اونٛگجو سۭتۍ یِتھ کٔنۍ لاینہِ اند کُن، بظٲہر چھُنہٕ باسان اتھ منٛز کانٛہہ بٔڑ عبادتہ کِہیٖنۍ، مگر پروردگارس چھُنہٕ امہِ عبادتہٕ ورٲے امہِ ساتہٕ کٕہٕنۍ تہِ عبادت پسند۔ خوٗن بہاوُن، ذبح کرُن، یہِ زٔمیٖن خوٗنہٕ سۭتۍ تر کرٕنۍ، پننٮ۪ن جانورن ہُنٛد خوٗن اللہ تبارک و تعالیٰ سٕنٛدِ یتھ زٔمیٖنس پٮ۪ٹھ ترٛاوُن۔ بظٲہر چھُ باسان زُو کڑُن، بظٲہر چھُ باسان اکھ جانور ذبح کرُن، اور تیٖتِس مقدارس منٛز یۄس واریاہ زیادٕ مقدار چھِ، ییٚمیُک نہٕ کانٛہہ ٲنٛت تہٕ شُمار چھُنہٕ کِہیٖنۍ۔ اور یِژھ گرِ یِمن جانورن ہٮ۪وان وٲلۍ ہٮ۪وان چھِ والہانہ طریٖقس منٛز، أکِس کھۄتہٕ اکھ جانور، بہتر سے بہتر جانور ہٮ۪نٕچ کوٗشِش کران۔ بظٲہر چھُ باسان یہِ ہسا چھِ کیٛاہ، یِہوٚے جانورا ہیٚتۍ کٔرۍ ذبح، پانسٕے کھیوٚو ماز، خوٗن ترٛوو زٔمیٖنَس منٛز، پتہٕ چھوٚل ماز، باقٕے اورٕ یورٕ بٲگرو، دالہٕ دیُت اورٕ یورٕ تِمن مستحقیٖنن یِم اَمِکۍ مستحق چھِ۔ مگر دوستو، یہِ عبادت چھِ بظٲہر عام عبادتہ، یہِ کانٛہہ یونیٖک عبادتہ یتھ منٛز اسہِ باسان چھُ یہِ چھنہٕ کانٛہہ بٔڑ عبادتہ کِہیٖنۍ۔ مگر فرمو حضرت رسول عربی صلی اللہ علیہ وسلمو، فرمووُکھ امہِ دۄہ ذی الحجہ کہِ 2مہِ تاریخ، یۄس یہِ دۄہ چھُ، پروردگارس چھُنہٕ امہِ دۄہ جانورن ہُنٛد خوٗن، قربٲنی ہٕنٛدٮ۪ن جانورن ہُنٛد خوٗن زٔمیٖنس منٛز ترٛاونہٕ کھۄتہٕ زیادٕ کانٛہہ بٔڑ عبادت پسند۔ امہِ نِش تھٔز کانٛہہ عبادت چھنہٕ پروردگارس پسند کینٛہہ۔ مٲلی عبادت ساروی کھۄتہٕ بہتریٖن 10 ذی الحجہ، یعنی عید الاضحیٰ کہِ دۄہ اگر کرنہٕ یی، سۄ چھِ یِہے، کۄس؟ انسان بہایہِ خوٗن پروردگار سٕنٛدِ مرضی مطٲبق۔ حضرت رسول عربی صلی اللہ علیہ وسلمو کوٚر مکہ پٮ۪ٹھ مدینہ کنٹِنیو کٔرٕکھ قربٲنی برابر 10 ؤرین۔ حضرت ابن عمر رضی اللہ تعالیٰ عنہ فرماوان، اقام النبی صلی اللہ علیہ وسلم یا اقام رسول اللہ صلی اللہ علیہ وسلم بالمدینہ 10 سنین۔ نبی علیہ الصلوۃ والسلامو گُزٲرۍ 10 ؤری کتہِ؟ ہجرت پتہٕ مدینہ پاکس منٛز۔ تِمو کٔر تِمن دہوٕنی ؤرین منٛز یضحی، قربٲنی۔ تھکھ کوٚرُکھ نہٕ۔ یہاں تک کہ حجۃ الوداع کِس موقعس پٮ۪ٹھ یُس زندگی ہُنٛد لاسٹُک حج اوس، اتھ چھُنہٕ کانٛہہ شک۔ ہجرت برونٛہہ چھُ رسول عربی صلی اللہ علیہ وسلم مکس منٛز روٗزِتھ خبر کۭتۍ حج کٔرمٕتۍ۔ تِمن ہٕنٛز کانٛہہ تاریخ چھنہٕ اَسہِ لبنہٕ یِوان کینٛہہ۔ سیرت چٮ۪ن کتابن منٛز یِوان نہٕ کانٛہہ کاؤنٹنگ تہٕ تعداد کِہیٖنۍ۔ سیٚزٕے کتھا، یِتھ کٔنۍ باقٕے لُکھ ٲسۍ جاہلانہ طریٖقس پٮ۪ٹھ حج کران، رسول عربی صلی اللہ علیہ وسلمو کوٚر ابراہیمی طریٖقس پٮ۪ٹھ حج۔ یِتھ کٔنۍ ابراہیمی طریٖقس پٮ۪ٹھ نماز پٔرٕکھ، تِتھے کٔنۍ کٔرٕکھ ابراہیمی طریٖقس پٮ۪ٹھ حج تہِ۔ کٔرمٕتۍ چھِ۔ مگر اسلام یِژھ گرِ غٲلب سپُد، یتھ اللہ تعالیٰ ہن فرمو، "الیوم اکملت لکم دینکم"، سُہ چھُ کُنُے حج حضرت رسول عربی صلی اللہ علیہ وسلم کوٚرمُت، یتھ ناوٕے آو حجۃ الوداع۔ اسلام غٲلب سپدن پتہٕ زندگی ہُنٛد گۄڈنیُک حج، زندگی ہُنٛد آخری حج، ناو پیوس حجۃ وداع، رخصتی ہُنٛد حج۔ نصیحت کٔرٕکھ حضرت رسول عربی صلی اللہ علیہ وسلم۔ اتھ حجس منٛز یُس یہِ خطبہٕ دِتُکھ عیٖد ہُنٛد، تمہِ پتہٕ یِم قربٲنی کٔرٕکھ، 100 اوٗنٹ ٲسۍ تھٲمٕتۍ حضرت رسول عربی صلی اللہ علیہ وسلم۔ تتھ منٛز کٔرِکھ 63 اوٗنٹ پننہِ دستِ مبارکہٕ سۭتۍ ذبح، اور پننہِ خاندانُک یُس خصوٗصی نفر اوسُکھ، پننہِ خاندانُک یُس ہپٲرۍ کِنۍ پِتٕر بوے تہِ اوس، پانے اوسُکھ پوٗلمُت تہِ، بیٚیہِ اوس پننہِ لختِ جگر حضرت فاطمۃ الزہرا سُنٛد خاندار تہِ، حضرت علی رضی اللہ تعالیٰ عنہ، کرم اللہ وجہہ۔ 47 اوٗنٹ کٔرۍ، یہِ 17 اوٗنٹ کٔرۍ تِمو ذبح۔ کٕمو؟ حضرت علی رضی اللہ تعالیٰ عنہ۔ یہِ چھِ سمجھنٕچ کتھ۔ وٕنکیٚس چھُ میون مُسلمان بوے باقین چیٖزن خاندرن پٮ۪ٹھ خرٕچ کرنہٕ خٲطرٕ برونٛٹھ برونٛٹھ۔ یہِ چھُ دپان، مےٚ ٲسِن کورِ خاندر یا گوٚبرٕ خاندر، بہٕ گوٚژھُس اتھ منٛز بڑھ چڑھ کے حصہ نیُن۔ مےٚ یوٚتس تام پیشس پیش پیٚیہِ، بہٕ اگر وٮ۪ژھٕ، بہٕ کرٕ قرض تہِ، مگر سال ترٛاونہٕ، حالانکہ یہِ سال دیُن اوس نہٕ فرض وٲجِب کِہیٖنۍ تہِ۔ أمِس چھُ طاقت، یہِ چھُ صاحبِ استطاعت، أمِس چھِ بینکس منٛز تہِ بینک بیلنس، مگر یہِ چھُ تتھ پونٛسہٕ کڑُن، تتھ پونٛسہٕ کم کرُن، تتھ بیلنسس تھوڑا سا ماینس گژھُن، أمِس چھُنہٕ یہِ برداشت کینٛہہ۔ اتھ فرمو پروردگارن، الہاکم التکاثر حتی زرتم المقابر۔ یۄس یہِ تۄہہِ پانہٕ ؤنۍ دور چھو، پانہٕ ؤنۍ یۄس تۄہہِ تہِ کمپٹیشن چھو چلان مالس منٛز، زیادتی، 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 ہل من مزید چھو ونان، أمۍ چیٖزن کٔرِو تُہۍ ہلاک۔ حتی زرتم المقابر، یہاں تک کہ تُہۍ وٲتِو قبرن منٛز، یہاں تک کہ تُہۍ وٲتِو قبرستان، تتھ قبرستانس منٛز تہِ چھُو یِہوے بحث کران۔ یہاں تک کہ تُہۍ وٲتِو پننہِ قبرِ منٛز، ییٚلہِ قبرِ منٛز قبر آیہِ پٮ۪ٹھٕ بنٛد کرنہٕ، ادٕ ژٔلۍ تِم سٲری بڑاس، ادٕ ژٔلۍ تِم سٲری ارمان، یُس مال جمع کرنٕکۍ ارمان ٲسۍ۔ رسول عربی صلی اللہ علیہ وسلمو ترٛوو نہٕ قربان زٕہٕنۍ تہِ۔ کیازِ؟ پتہ چھِ، پروردگارن دِژٕکھ خبر، یہِ چھُ کیٛاہ، یہِ قربان چھُ کیٛاہ۔ حضرت رسول عربی صلی اللہ علیہ وسلمو پانہٕ کوٚرُکھ قربان۔ پانہٕ قربان کرنہٕ پتہٕ فرمووُکھ، ییٚمِس انسانس طاقت چھُ قربٲنی کرنُک، کرن نہٕ قربٲنی کینٛہہ۔ اللہ، آز چھُ نظام، آز چھُ منظم، الحمدللہ۔ اگر ژٕ پانہٕ قربان کرکھ، اکھ حصہٕ کٹھ انکھ یا چاروٲے کرکھ، تتھ پیٚیَن 8-10 ساس دِنۍ۔ مگر الحمدللہ، اللہ تعالیٰ کٔرِن اجر عظیم عطا اور بیٚیہِ کٔرِنکھ اخلاص عطا۔ وٕنکیٚس چھِ کینٛہہ ادارٕ یِم وکالتن قربٲنی چھِ کران، 5000، 4000، 3000 پٮ۪ٹھ یِوان قربٲنی کرنہٕ۔ یہِ تہِ چھا گۄبان؟ مےٚ آسن أکِس أکِس بچس 5-5 ساسن پلو أنۍمٕتۍ، مگر قربٲنی چھم گۄبان۔ اگر یِمن 5000، یِمن یِم پلو پانس پوشاک وغیرہ انیاے، اتھ کریاے 500-500 کم، یِہے قربٲنی وژھِ ہے نکھٕ۔ فرمو رسول عربی صلی اللہ علیہ وسلم، فرموکھ، ییٚمِس قربٲنی وٲجِب چھِ، ولم یضح، مگر قربٲنی کٔرٕن نہٕ کِہیٖنۍ۔ فرموکھ، فلا، سُہ نفر مسا یِیِن سٲنِس عیٖدگاہس منٛز کِہیٖنۍ تہِ۔ تٔمِس چھُنہٕ اتھ عیٖدگاہس منٛز کانٛہہ حق روزنس کِہیٖنۍ، کیازِ أمِس پٮ۪ٹھ چھِ قربٲنی واجب، أمِس چھِ قربٲنی لٲزِم کرٕنۍ۔ یہِ یی ہے عیٖدگاہ، یتھ خوشی منٛز بہٕ پرٕ عیٖد نماز، تمہِ پتہٕ کرٕ قربٲنی۔ مگر یہِ چھُ تیوٗتاہ ناہنجار۔ رسول عربی صلی اللہ علیہ وسلمو چھُس نہٕ اکھ قربان تہِ ترٛوومُت کِہیٖنۍ 10 ؤرین۔ یہِ چھُ تٔمسٕے نبی سُنٛد اُمتی، یہِ چھُنہٕ اکھ قربان کرنہٕ خٲطرٕ تیار کِہیٖنۍ تہِ۔ بہرحال، قربٲنی گٔژھ نہٕ ترٛاوٕنۍ کِہیٖنۍ تہِ۔ یتھ رٮ۪تس منٛز، خصوصاً یتھ دۄہس منٛز، ییٚمیُک قسم کھیوٚو پروردگارن، والفجر وليال عشر والشفع والوتر۔ اللہ تعالیٰ ہن کھیٚیہِ قسم، قسم کھیوٚوُن یِمن 10 دۄہن ہُنٛد، قسم کھیوٚوُن یِمن 10 رٲژن ہُنٛد، قسم کھیوٚوُن دۄہُک تہِ تہٕ رٲژ ہُنٛد تہِ۔ یہِ کۭژاہ بٔڑ فضیلت وٲلۍ چھِ۔ اللہ تبارک و تعالیٰ ہن یتھ رٮ۪تس منٛز، خصوصاً یِمن 10 دۄہن منٛز، حضرت ابراہیم علیہ الصلوۃ والسلام، تِہنٛز مِلت مٲنِتھ پننِس پانس، تمہِ پتہٕ تِم قربٲنی دِنہِ کینٛہہ، چاہے مٲلی قربٲنی ٲسۍتن، جٲنی قربٲنی ٲسۍتن، یا خواہشاتِ نفسٕچ قربٲنی ٲسۍتن۔ أسۍ گٔژھۍ نہٕ تمہِ ساتہٕ یہِ محسوٗس کرٕنۍ کِہیٖنۍ، وۄنۍ ہسا چھُ مےٚ مال، وۄنۍ چھُ مےٚ پھلٲنۍ چیٖز، پروردگارن موٚنگُم یِتھ کٲٹھۍ۔ حضرت ابراہیم علیہ الصلوۃ والسلام آو سوال کرنہٕ، کیف کنت خلیلا؟ اے ابراہیم، ژٕ وَن سا، ژٕ کِتھ کٔنۍ بنیوکھ پروردگار سُنٛد محبوب؟ ژٕ کِتھ کٔنۍ بنیوکھ خلیل؟ فرموہکھ واپس جواب، میون مال گوٚو قربان کتھ پٮ۪ٹھ؟ مہمانن پٮ۪ٹھ۔ میون جان گوٚو قربان پروردگار سٕنٛدِس ذاتس پٮ۪ٹھ، اور میٲنۍ اولاد تہِ قربان کتھ پٮ۪ٹھ؟ اللہ تبارک و تعالیٰ سٕنٛدِس ناوس پٮ۪ٹھ۔ ہا انا خلیل الرحمان، یِتھے کٔنۍ بنیوس بہٕ خلیل الرحمان۔ اسہِ چھُ عموٗماً سمجھمُت یہِ زِ اسہِ اوٚن جانور، پتہٕ کرون ذبح، بس أسۍ گٔے آزاد۔ نہ، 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 نہ۔ خیال کٔرِو، حضرت ابراہیم علیہ الصلوۃ والسلام، تِہُنٛد سُہ پس منظر، کِتھ کٲٹھۍ یِمن 70 ایبو ٲس عمر گٔمٕژ، وۄنۍ اوس نہٕ بچہِ۔ حضرت ہاجرہ رضی اللہ تعالیٰ عنہا پنٕنۍ خاندارِنۍ، یِم تتھ جایہِ ترٲوِکھ پنُن یہِ لۄکُٹ شیٖر خار بچہِ ہٮ۪تھ، یتھ پروردگارن پانہٕ فرموو، بواد غیر ذی زرع، تِژھ وادی منٛز یتھ نہٕ کانٛہہ گاسہٕ پھوٗس تہِ چھُنہٕ کِہیٖنۍ تہِ۔ آز چھِ تتہِ پہاڑ تیٖتۍ تیٖتۍ ننگے۔ تمہِ ساتہٕ کُس 4000، 5000 ؤری برونٛہہ کُس حال آسہِ ہے؟ سونٛچِنۍ لایق چھِ کتھ۔ مناہس منٛز ییٚتھس جمرات چھِ حٲج کران، یِژھ گرِ حضرت ابراہیم علیہ الصلوۃ والسلامو پنُن فرزند نیوٗ، ہپٲرۍ کِنۍ آو ورگلاونہٕ خٲطرٕ شیطان أکِس بُزرگ خاتوٗن ہٕنٛز شکلہِ منٛز حضرت ہاجرہ رضی اللہ تعالیٰ عنہس نِش اور دوٚپنس، ژےٚ چھے پتہ یہِ کوٚت نی أمِس؟ دوٚپنس، کوٚت؟ یہِ نی کٔمِس تام مہمانس نِش، مہمان نوٲزی خٲطرٕ۔ دوٚپنس، نہ، یہِ نی أمِس ذبح کرنہٕ خٲطرٕ۔ دوٚپنس، بلا مول کریا پننِس نیٚچوِس ذبح، اور بیٚیہِ تہِ تٔمِس نیٚچوِس یُس ییٚتہِ وُہٕرۍ بعد پروردگارن عطا کوٚرُس؟ دوٚپنس، نہ، مےٚ چھِ پتہ ژٕ مانکھ نہٕ کینٛہہ، مگر أمِس چھُے رۄبن کوٚرمُت حُکُم۔ یہِ چھِ دپان، مےٚ چھُے رۄبن کوٚرمُت حُکُم۔ حضرت ہاجرہ رضی اللہ تعالیٰ عنہا چھس جواب دِوان، دپان چھس، سُہ کیٛاہ گوٚو؟ یہِ چھُ رۄب سُنٛد حُکُم۔ نیٚچوٗ کیٛاہ گوٚو؟ سُہ ییٚلہِ تورٕ یی، پروردگار سُنٛد حُکُم اگر آسٮ۪س، بہٕ تہِ چھَس ذبح گژھنہٕ خٲطرٕ تیار۔ یہِ ٲس ادا خاندارنہِ ہٕنٛز۔ ہپٲرۍ چھُ حُکُم حضرت ابراہیم علیہ الصلوۃ والسلام۔ ڈائریکٹ نہٕ کینٛہہ، بیدٲری ہٕنٛدِس حالتس منٛز نہٕ کینٛہہ، بلکہِ خوابس منٛز چھُ 8، 9، بعض رِوایتن منٛز 7، 8 تہٕ 9 ذی الحجہ کنٹینیو خوابس منٛز یِوان ہاونہٕ حضرت ابراہیم علیہ السلامن زِ ژٕ چھُن پنُن بچہٕ کرُن ذبح۔ تتھس چھُ جگرس پٮ۪ٹھ کٔنۍ تھاونس لایق یہِ مسلہٕ۔ اگر عقلہِ وول سونٛچہِ، یُس عقلہِ کٲم چھُ ہٮ۪وان، عاشقہٕ سٕنٛز چھُس نہٕ بہٕ کتھ کران کینٛہہ، خلیل سٕنٛز کتھ چھُس نہٕ بہٕ کران کینٛہہ۔ خلیلس گوٚو چوٗنٛچہِ ورٲیی کوٚرُن سُہ پروردگارس برونٛہہ کنہِ، بہٕ چھُس تیار۔ نیٚچوِس پرٛژھُن، گوٚبرا، ژٕ کیٛاہ چھُکھ وَنان؟ انی اذبحک۔ یہِ چھُ جواب دِوان، یا ابت افعل ماذا، اے ابا جان، ژٕ کر تی یہِ ژےٚ حُکُم آوٕے کرنہٕ۔ یہِ شیطان چھُ الگ الگ یِوان یِمن سارنٕے بٲژن۔ پتہٕ یِوان حضرت اسماعیل علیہ السلامس 7 یا 8 ؤری یا تمہِ نِش کم یا زیادٕ آسہِ عمر، دپان چھُس، مول کری ذبح۔ دوٚپنس، رۄب سُنٛد حُکُم چھُم، ذبح ہونے کے لیے تیار ہوں۔ ابراہیم علیہ السلامس لاجِک ہیٚچھناوان اکھ بٕڈٕ بنِتھ۔ ابراہیم گوٚوُے کیٛاہ؟ یے کُنُے نیٚچوٗ چھُے، یہِ کرِ ہے نہ ژٕ قۄربان، یہِ کرِ ہے نہ ژٕ ذبح، یہِ کیٛازِ ترٛایہِ ہن یہِ؟ حضرت ابراہیم علیہ السلامس ٲس پروردگارن فراست عطا کٔرمٕژ، نبوتٕچ فراست۔ سمجھُکھ یہِ چھُ کیٛاہ؟ شیطان۔ پوٚرُکھ شیطانس نِش پناہ۔ ییٚلہِ سُہ پتہٕ لوٚگ بیٚیہِ سمجھاونہِ، بیٚیہِ لاجِک وننہِ، بیٚیہِ اورٕ یورٕ فلسفی وننہٕ، حضرت ابراہیم علیہ السلامن تُلۍ کنہِ پھٔلۍ لگٲیہس۔ پتہٕ ییٚلہِ برونٛہہ پٔکۍ درمیٲنی جمراتس منٛز، بیٚیہِ لوٚگ سُہ سمجھاونہِ، تِمو لٲے بیٚیہِ کنہِ۔ ییٚلہِ لاسٹس وٲتۍ، بیٚیہِ لایہِ ہس کنہِ۔ ٲخٕر کار ییٚلہِ لِٹاونہٕ خٲطرٕ ترٲیِکھ، حضرت ابراہیم علیہ السلامس تہِ چھِ پتہ، مےٚ چھِ کُنہِ أچھ گاش، چھُس نا؟ از چھُس نہ حض؟ اور اللہ، اللہ، ابراہیم علیہ الصلوۃ والسلام ٲسۍ ہر ؤری یِوان مکہ۔ کیٛاہ ٲسۍ یِوان؟ کمہِ خٲطرٕ؟ أمِس گوٚبرِس ہٮ۪مہٕ ہا خبر۔ أمِس ورٲے ما اوس کٕہٕنۍ تہِ؟ شام پٮ۪ٹھ ٲسۍ یِوان خبر ہٮ۪نہِ۔ شیطانس تہِ توٚر فِکرِ، یہِ چھُ محبتن یِوان۔ شیطانن لوٚگ وننہِ، یہِ چھُ محبت أمِس زیادٕ، وٕچھ سا بہٕ تہِ وٕچھ کُس، یہِ کریا قربان أمِس کِہیٖنۍ کینٛہہ۔ پروردگارن دیُتُس ہٲیِتھ، یہِ چھُ میون پٔزۍ پٲٹھۍ میون پوٚز خلیل۔ حضرت ابراہیم علیہ السلام ییٚلہِ پنُن فرزند لِٹو، واقعہ آسہِ بوٗزمُت، فرزند چھُ ونان، ابا جان، مےٚ مہٕ تھاو کلہٕ ہیوٚر کُن، بُتھ ہیوٚر کُن کِہیٖنۍ تہِ، مےٚ تھاو ژٕ دُبہٕ۔ حالانکہ یِتھ کٲٹھۍ دُبہٕ پھِرِتھ پٔتۍ کِنۍ گردن ژٹٕنۍ چھِنہٕ جانورس درست، یہِ چھُ مکروہ، غلط۔ مگر ابراہیم علیہ السلام ہُنٛد فرزند یُس والہانہ محبت چھُ اللہ تبارک و تعالیٰ سٕنٛدِس ذاتس سۭتۍ کران، جواب چھُس دِوان، ابا جان، مےٚ تھاو ژٕ دُبہٕ۔ کیازِ؟ اگر میٲنِس بٕتھِس کُن نظر پیٚیی، ژےٚ ما پیٚیی پنُن سُہ پِدری محبت ما پیٚیی یاد، ژٕ ما رُککھ شراکھ چلاونہٕ نِش؟ دَپان چھُس، ٹھیٖک چھُ۔ ییٚلہِ شراکھ چلاوان، چھُرۍ چلاوان، سُہ چھُنہٕ ذبحٕے گژھان۔ کیازِ سنا؟ یہِ چھُ رۄب سُنٛد حُکُم۔ رۄبن چھُ اتھ شراکہِ دیُتمُت عام حالتن منٛز ژٹنُک۔ امہِ ساتہٕ دوٚپنس، خبردار، اکھ مویہِ والس تہِ واتنٲوزٮ۪س نہٕ زکھ کِہیٖنۍ۔ أکِس مویہِ والس تہِ واتنٲوزٮ۪س نہٕ زکھ کِہیٖنۍ تہِ۔ ترٛیٚیہِ پھِرِ مُختٔلِف طریٖقن آزماوان، مگر ییٚلہِ نہٕ ذبح چھُنہٕ گژھان کِہیٖنۍ تہِ، پتھ کُن ییٚلہِ تتھ پھش چھِ دِوان دِوان، پٔتۍ کِنۍ چھِ جبریٖل علیہ السلام دوان دوان یِوان۔ کیازِ پرٛزناوان ٲسۍ بار بار ٲسۍ یِوان۔ جبریٖل علیہ السلام فوراً پران، اللہ اکبر، اللہ اکبر۔ ابراہیم علیہ السلام پتھ کُن دِوان نظر، فوراً سمجھان جبریٖل آو اور یہِ دُمبہٕ اتھس کٮ۪تھ پکناوان۔ یِہوٚے اوسُکھ خوابس منٛز تہِ وُچھمُت۔ فوراً پران، لا الہ الا اللہ واللہ اکبر۔ حضرت اسماعیل علیہ السلام ہے کینٛہہ نتہٕ کینٛہہ، کیٛاہ تام مسلہٕ گوٚو، ییٚلہِ وُچھُکھ، پران، اللہ اکبر وللہ۔ یِہوٚے طریٖقہٕ چھُ تۄہہِ تہٕ مےٚ اور پوٗرٕ اُمتس 9 ذی الحجہ کہِ فجرٕ پٮ۪ٹھٕ 13 ذی الحجہ کہِ عصرس تام ہر فرض نمازِ پتہٕ پرُن واجب آوازِ سان۔ پننہِ جایہِ ڈلنہٕ برونٛہہ، کٲنٛسہِ سۭتۍ کتھ کرنہٕ برونٛہہ، یہِ چھُ پرُن واجب۔ اگر نَے پوٚرُن، گُناہ گار گژھِ، زٲنِتھ مٲنِتھ۔ یہ ادا وہاں سے چلی ہے۔ یہ مکتب کیا تھا؟ یہ سبق کیا تھا؟ أسۍ سنو اتھ ذرا۔ اکہِ طرفہٕ چھُ مول، اکہِ طرفہٕ چھِ خاندارِنۍ، اکہِ طرفہٕ چھُ بچہِ پانہٕ۔ یہِ پوٗرٕ خاندان چھُ اسہِ، یہِ چھُ اسہِ اکھ امیج کران برونٛہہ کنہِ پیش زِ قربٲنی نہ چھِ صرف جانور ذبح کرُن کینٛہہ۔ قربٲنی چھِنہٕ کینٛہہ زِ پننہِ چندٕ کڑکھ ژٕ پونٛسہٕ 10,000، 20,000، 40,000 تہٕ لچھ، انکھ ژٕ بڑِ کھۄتہٕ بوٚڑ تہٕ یوٗتاہ تِلہٕ پھیوٚر تہِ رُکہِ نہٕ تٔمِس جانورس پٮ۪ٹھ کِہیٖنۍ تہِ۔ یہ مقصد نہیں ہے۔ اصل مقصد اس قربانی کی روح کا دیکھنا ہے۔ ابراہیم علیہ السلام گھر سے نکلے، اللہ کے لیے نکلے، اور آگ میں چلے گئے، اللہ کے لیے چلے گئے۔ ابراہیم علیہ السلام نے غیر ذی زرع، واد غیر ذی زرع، ایسی چٹیل میدان کیا، وہاں تو پہاڑ ہی پہاڑ ہے، کھانے کی کوئی چیز نہیں ہے، انسان کا نام و نشان ہی نہیں ہے، پانی کا نام و نشان ہی نہیں ہے۔ اس کے بعد جب یہ چلنے کے لائق ہو جاتا ہے، اللہ تعالیٰ فرماتے ہیں، چھری چلا، چھری چلانے سے اکتاتے نہیں۔ یہوے چھُ سبق، یہوے چھُ سبق۔ مےٚ چھِ پننہِ بیٚنہِ کُن نظر دِنۍ، بیٚنہِ کُن نظر دِنۍ۔ قربٲنی چھِنہٕ یہِ کینٛہہ مےٚ کوٚر جانور ذبح، نہ نہ، قربٲنی چھِ یہِ زِ مےٚ گٔژھ خواہشات نفس قربان گژھٕنۍ پروردگار سٕنٛدِس ناوس پٮ۪ٹھ۔ اور ییٚلہِ یِژھ ادا گژھِ، ییٚلہِ یِژھ ادا روزِ ژےٚ منٛز، ہانہ خلیل الرحمان، اللہ تعالیٰ سٕنٛدۍ خلیل چھِ یِمے آسان، اللہ تعالیٰ سٕنٛدۍ ٹٲٹھۍ چھِ یِمے آسان۔ ورنہ گوشت تو کھا لو گے، ذبح تو کر لو گے، لیکن جو روح ہے وہ نہیں پاؤ گے۔ سۄ روح چھِ اَسہِ وٕنکیٚس مٔشِتھ گٔمٕژ، سۄ روح چھِ اَسہِ خبر کوٚت گٔمٕژ۔ سۄ چھِ ژھانٛڈٕنۍ، سۄ چھِ اَسہِ أنٛدۍ پٔکۍ، سۄ چھِ مےٚ پانَس أنٛدرٕ۔ بس، بہٕ چھُس قربٲنی کران، بہٕ چھُس پنُن پان مبذول کران کامٮ۪ن پٮ۪ٹھ، مگر اس کا رخ بدلنا ہے۔ رخ کیسے بدلے گا؟ بہٕ چھُس قربان کران، مگر مےٚ چھَنہٕ پننِس ہمسایہِ سٕنٛز خبرا اترا کِہیٖنۍ تہِ۔ ؤلِو وٕچھو، حضرت رسول عربی صلی اللہ علیہ وسلم فرموو، سُہ انسان یُس پانہٕ یٔڈ بٔرِتھ کھیٚیہِ، راتس بیدار روزان، تہجد گزار، حج کرن وول، فرمووُکھ، مگر ہمساے چھُس بۄچھِ ہوٚت، تٔمِس دِیِو خبر أمِس شب گُزیٖنس۔ فرمٲیہُس، بہٕ نبی چھُسے ونان، ژٕ نہٕ مےٚ منٛز، بہٕ نہٕ ژےٚ سۭتۍ کینٛہہ۔ ژٕ نہٕ مےٚ منٛز، بہٕ نہٕ ژےٚ سۭتۍ کِہیٖنۍ۔ ہیٚچھناے حضرت رسول عربی صلی اللہ علیہ وسلم۔ بار بار وَنہٕ بہٕ، بارہا وَنہٕ بہٕ، یہِ آلو پِلو دِمہٕ بہٕ۔ حضرت رسول عربی صلی اللہ علیہ وسلم عیٖدگاہ خٲطرٕ گژھان، اَتہِ وٕچھان بچہِ گِنٛدان، دٔچھِنۍ کھووٕرۍ، پانہٕ ؤنۍ سٲری یِتھ کٔنۍ بچہِ اورٕ یورٕ گِنٛدان۔ وٕنکیٚس چھِ ٹاس پٹاس ترٛاوان، پٹاخ ترٛاوان، چھُنہٕ یہِ اسلامس منٛز جٲیز کِہیٖنۍ۔ اسلامس منٛز گوٚو نہٕ مطلب یہِ کینٛہہ أسۍ مناوو خوشی، that means أسۍ کرو خرافات۔ نہ بابا نہ، خوشی مطلب گوٚو یہِ، مےٚ گوٚژھ لِمِٹن اندر آسُن۔ بہٕ گوٚژھُس مُسلمان روٗزِتھ خوشی مناوُن، بہٕ گوٚژھُس مومن روٗزِتھ خوشی مناوُن، بہٕ گوٚژھُس نبی سُنٛد اُمتی بٔنِتھ خوشی مناوُن۔ ورنہ خوشی تو بہت سارے مناتے ہیں، خوشیاں تو پوری دنیا میں منائی جاتی ہے، تہوار تو پوری دنیا میں منائے جاتے ہیں۔ جو تہوار مجھے نبی نے دیا ہے، وہ تہوار یونیک سا ہے، وہ تہوار الگ ہے۔ اس میں نہ غریب بچتا ہے، نہ امیر بچتا ہے، نہ چھوٹا بچتا ہے، نہ بڑا بچتا ہے۔ ہر أکۍ سٕنٛدِ خٲطرٕ چھُ اَتھ منٛز حصہٕ۔ نبی پاک صلی اللہ علیہ وسلم وٕچھان اَتہِ یِم بچہِ گِنٛدان، کھووُر کُن یا دٔچھُن کُن دوٗر پہم اکھ بچہِ پرٛٲنۍ پلو لٲگِتھ، یہِ نہٕ گِنٛدان کِہیٖنۍ۔ أمِس مایوٗسی۔ نبی کریم صلی اللہ علیہ وسلم ترٛٲے یِم گِنٛدوٕنۍ بچہِ أتتھٕے، لارے أمِس بچس، فرمووُس، گوٚبرا، سٲری ہے گِنٛدان، ژٕ کیٛازِ نہٕ گِنٛدان؟ یہِ چھُ وَدُن ہٮ۪وان۔ ہے نا، حالت ہے چھےٚ سۄے۔ عرض چھُ کران، یا رسول اللہ صلی اللہ علیہ وسلم، مول حض اوسُم، سُہ گوٚوُم شہیٖد، ماجہِ کوٚرُم بدل خاندار، وۄنۍ چھُم نہٕ کٕہٕنۍ، پارایم چھُس کُس؟ بہٕ کُس پارا؟ یِمن چھُ مول موج پاراوُک، مےٚ چھُنہٕ کٕہٕنۍ۔ اللہ، وما ارسلناک الا رحمۃ للعالمین۔ اللہ، تٔمِس پایہِ بٔڑ نبی سٕنٛز شان وٕچھِو۔ تیوٗتاہ بوٚڑ سردار، قاب قوسین او ادنیٰ، یُس سدرۃ المنتہاہس تام یِہٕنٛز پہنچ چھِ۔ جبریل ییٚتھس تٔمۍ سٕنٛز سفر ختم چھُ گژھان، تتھس چھُ تُہنٛدِس تہٕ میٲنِس نبی سُنٛد سفر شروع گژھان۔ یِم مکس منٛز کعبۃ اللہ برونٛہہ کنہِ بِہِتھ پروردگار مسجد اقصیُک سورُے نقشہٕ برونٛہہ کنہِ پیش کران۔ اللہ، سُہ نبی پتھر تشریف تھاوان، کۄٹھٮ۪ن پٮ۪ٹھ بیٚہوان، فرمان چھُس، گوٚبرا، گوٚبرا، ژٕ بنایکھا مےٚ مول پنُن؟ سُہ چھُ دِوان چیٚپہِ ماران گردن مبارکس، تھپھ دِوان، ودُن ہٮ۪وان۔ حضرت رسول عربی صلی اللہ علیہ وسلم ٲسۍ اوٚتس تام پنٕنۍ زٕ دُرِ یتیٖم حسنین کریمین، حضرت حسن تہٕ حضرت حسین سۭتۍ۔ أکِس ٲس دٔچھنہِ اونٛگجہِ تھپھ تہٕ پکان ٲسۍ، بیٚیِس ٲس کھوورِ اونٛگجہِ تھپھ تہٕ پکان ٲسۍ۔ مگر أمِس یتیٖم سُنٛد حال وٕچھِو، یہِ تُل نبی کریم صلی اللہ علیہ وسلم تھووُکھ پننہِ دوشہِ مبارکس پٮ۪ٹھ۔ نِیَکھ گرٕ، عرض کوٚرُکھ، واپس کیٛازِ آیوٕ؟ فرمو گرٕ والٮ۪ن، فرمویکھ، توٚتس تام گژھِ نہٕ محمد عیٖدگاہ کینٛہہ، یوٚتس تام نہٕ ییٚمِس یتیٖمس خۄش تہٕ خۄشحال وٕچھِ۔ أمِس کٔرِو سرٛان، عیٖدگاہس منٛز گژھِ لیٹ، پرواے چھُنہٕ۔ بہٕ محمد واتہٕ ژیٖرۍ پہم، تیٚلہِ تہِ یی عیٖد نماز پرنہٕ، مگر أکِس یتیٖم سُنٛد ودوُن بُتھ وٕچھنہٕ بہٕ کِہیٖنۍ تہِ۔ رسول کریم صلی اللہ علیہ وسلم فرمان چھُکھ، لٲگِہُس پلو، حسنین کریمینو منٛز کٔمۍ سٕنٛدۍ پلو یِنس برابر لٲگِہُس۔ فرماوان پۄشاک لوگُکھ، بیٚیہِ تُلُکھ نکھس، پٔکۍ برونٛہہ پہم۔ ییٚلہِ یِمن بچن نِش وٲتۍ، یہِ چھِ دِوان نبی کریم صلی اللہ علیہ وسلم شانِ مبارکن ہُنٛد اِشارٕ ہاوان، یِمن بچن ونان، تۄہہِ چھُو مٲلۍ تُہنٛدۍ مُبارک، مےٚ ہیوٗ مول چھُنہٕ کٲنٛسی۔ کتہِ آسہِ؟ ییٚمِس نبی پاک صلی اللہ علیہ وسلم پانہٕ فرماین، یہِ ژٕ چھُکھ مےٚ نیٚچوٗ، بنہِ میون نیٚچوٗ؟ یہِ نہٕ کینٛہہ بہٕ چھُسے ژےٚ مول، نہ، بنہِ کھا؟ رِکویسٹ اکھ نبی کران أکِس یتیٖمس، مہ دِیِو دکہٕ یتیٖمس۔ یتیٖم سُنٛد چھُ سردار حضرت رسول عربی، یتیٖم چھُ نبی کریم صلی اللہ علیہ وسلم، وُنہِ چھُ ماجہِ ہٕنٛدِ جیرٕ منٛز تہِ یتیٖم سپُد۔ مہ دِیِو دکہٕ، حق چھُو، فرض چھُو، نفلی قربٲنی کرنہٕ برونٛہہ چھُ یتیٖمس پلو پۄشاک دیُن۔ نفلی قربٲنی پننٮ۪ن تِمن مردن ہٕنٛدۍ یِم تۄہہِ گُزریمٕتۍ چھِو میت، تِمن ہٕنٛدِ طرفہٕ، یِمن وصیت چھنہٕ کٔرمٕژ کینٛہہ، تِمن ہٕنٛدِ طرفہٕ قربٲنی کرنہٕ کھۄتہٕ بہتر چھُ پانہٕ پٔکۍ پننٮ۪ن یتیٖمن کھیاوناوُن تہٕ چاوناوُن تہٕ غریٖبن کھیاوناوُن، خصوٗصاً یِمن حالاتن منٛز۔ لہذا یہِ چیٖز چھُ ذہنس منٛز تھاوُن۔ تھاوو انشاءاللہ تعالیٰ پروردگار دِیِن عمل کرنُک توفیق۔ بیٛاکھ اکھ کتھ حض، مستوٗرات تہِ ما آسن۔ رسول عربی صلی اللہ علیہ وسلم دیُت مردن منٛز گۄڈٕنیتھ خطبہٕ۔ کتہِ دیُتُکھ؟ پتہٕ فرمووُکھ بلالس پکھ سا اسہِ سۭتۍ۔ بلال حبشی رضی اللہ تعالیٰ عنہ ٲسۍ، یِتھ کٔنۍ أسۍ یَتھ خطبہٕ لورِ پٮ۪ٹھ اَتھٕ چھِ تھاوان، تِتھَے کٔنۍ تھووُکھ تٔمِس پٮ۪ٹھ کَلَس پٮ۪ٹھ اَتھٕ۔ پَتہٕ کوٚرُکھ بیان کٕمَن؟ مستوٗراتَن۔ مستوٗراتَن۔ اَکھ لفظ فرمویکھ، فرمویکھ، یا معشر النساء، اے مستوٗراتو، اے مستوٗراتو، اللہ تعالیٰ سے یِیِو معٲفی، استغفار کٔرِو، توبہٕ کٔرِو۔ عرض آو کرنہٕ، یا رسول اللہ صلی اللہ علیہ وسلم، دلیل کیٛاہ؟ فرمایکھ، مےٚ وُچھ تۄہہِ زیادٕ جہنمس منٛز۔ کیٛاہ وُچھ مےٚ؟ جہنمس منٛز وُچھ مےٚ زیادٕ۔ اکھ خاتوٗن گٔے کھڑا، اَسہِ کیٛاہ حض تِژھ غلطی آ؟ أسۍ ٲسۍ سٲرسٕے واتان گرس، مردن نَے پَیی آسان۔ وۄنۍ ہٮ۪س نا، عرض کوٚرُکھ، اَسہِ کیٛاہ حض تِژھ غلطی یَس وجہس پٮ۪ٹھ تۄہہِ اَسہِ وٕچھوٕ جہنمس منٛز؟ معراج کِس موقعس پٮ۪ٹھ وٕچھِکھ بیٚیہِ تہِ حالات۔ وٕنکٮ۪س چھُنہٕ سُہ ٹایم کینٛہہ، کیٛازِ آلریڈی گوٚو لیٹ وقت۔ رسول عربی صلی اللہ علیہ وسلم فرمٲیِکھ زٕ لفظ، یتھ منٛز سانہِ مستوٗرات تہِ وٕنکٮ۪س مُلوث چھِ۔ زٕ لفظ فرمٲیِکھ، فرمٲیِکھ، تکفرن العشیر و تکثرن اللعن۔ مسجد چھِ اَسہِ کٲم چلان، تَمہِ خٲطرٕ کٔرِو اپیل۔ مسجد۔ تُہۍ کٔرِو اعلان۔ دَپان مسجد پاکس چھُ، تۄہہِ چھُ سارنٕے پتہ اَمیُک علم زِ مسجد پاکس چھُ وٕنکٮ۪س زیر تعمیٖر، یعنی أنٛدرۍ کِنۍ چھِ کٲم چلان واریاہ کال ہٮ۪تھ۔ تو بہتریٖن مال چھُ سُہ یُس اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز دِنہٕ یی۔ بیٚیہِ تہِ مسجد پاکس۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، ییٚمۍ مسجد پاکس منٛز تھوڑا سا حصہٕ نیوٗ، کوٗتاہ؟ أکِس ژَرِ ٲلِس برابر۔ کیٛاہ؟ فرموو، پروردگار بنایہِ أمۍ سٕنٛدِ خٲطرٕ جنتس منٛز محل خان۔ کیٛاہ بنایس؟ اللہ تعالیٰ بنٲیِن سانہِ خٲطرٕ تہِ محل خان۔ بہتریٖن مال چھُ سُہ یُس رۄب سٕنٛدِ وَتہِ منٛز یی دِنہٕ۔ بڑھ چڑھ کے حصہ دے دو، بڑھ چڑھ کے مال دے دو، مساجد میں بھی، مدارس میں بھی، خانقاہوں میں بھی، اور اسی طرح غربا میں بھی۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، زٕ لفظ فرمٲیِکھ، فرمٲیِکھ، مستورات، رۄبس ہیٚیِو معٲفی، استغفار کٔرِو۔ عرض آو کرنہٕ وجہ، فرموو، مےٚ وُچھُو جہنمس منٛز زیادٕ۔ عرض آو کرنہٕ وجہ کیٛاہ اَسہِ منٛز؟ فرمووُکھ، زٕ کامہِ چھِو تُہۍ کران یِم اللہ تعالیٰ ہس برونٛہہ کنہِ بڑٕ خطرناک چھِ۔ سُہ کیٛاہ چھُ؟ فرمووُکھ، تکفرن العشیر۔ کیٛاہ؟ تکفرن العشیر۔ یُس تۄہہِ پنُن سٲتھی یعنی خاندار چھُو، تٔمۍ سٕنٛز چھِو نافرمان بنان۔ تٔمۍ سٕنٛز چھو نافرمٲنی کران، تٔمۍ سُنٛد مانُن زانُن چھُنہٕ کینٛہہ، سُہ چھُو لتہِ تل تھوٚمُت۔ لتہِ تل گوٚو نہٕ یہِ کینٛہہ زِ أسۍ کرو أمِس تفتیٖش۔ نہ، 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 نہ۔ اللہ تعالیٰ ہن بنوو یہِ جورٕ۔ کیٛاہ بنووُن؟ جورٕ بنووُن۔ بہٕ چھُس مستوٗراتن خصوٗصی گُزٲرِش کران، جورٕ بنووُن پروردگارن۔ اللہ تعالیٰ ہن فرموو، "ہن لباس لکم و انتم لباس لہن"، یِم چھِ تُہُنٛد لباس، تُہۍ چھِو یِہُنٛد لباس۔ مردس منٛز گژھِ غلطی، مستوٗراتن منٛز گژھن زیادٕ غلطی۔ مردس آو حُکم کرنہٕ، کھٔٹِتھ تھاو تِم غلطی۔ یہِ چھُ چون عشیٖر، یہِ چھُ چٲنۍ خاندارِنۍ، یہِ چھُ چٲنۍ ہمسفر۔ أمۍ سُنٛد مہٕ وَن نیٚبرٕ کنہِ کُنے تہِ۔ لعنت آیہِ تٔمِس مردس کرنہٕ یُس پننہِ خاندارنہِ راز دِیَس وَنہِ۔ اور أمِس تہِ آو خاتوٗنہِ وننہٕ، پننِس خاندار سُنٛد راز مہٕ وَن کٲنٛسہِ کِہیٖنۍ۔ أمۍ سُنٛد بن فرما بردار۔ یہِ گرٕ چھُ دپان دۄن پہین پٮ۪ٹھ پکان، اکھ چھُ برٛوٗنٛٹھِم پہی، بیٛاکھ چھُ پٔتِم پہی۔ اور گاڑٮ۪ن منٛز تہِ چھُ وُچھمُت، عموٗماً أکِس پہیہِ سۭتۍ چھُ انجن آسان کنیکٹ کٔرِتھ بیٚیِس، بیٛاکھ پہی چھِ تَمی پہیہِ سۭتۍ برٛونٛہہ کُن پکان۔ یہِ سمجھو یہِ خاندار پننہِ خٲطرٕ تمہِ پہیُک، تمہِ ٹارٕکۍ پٲٹھۍ، یتھ سۭتۍ انجن کنیکٹ چھُ کٔرِتھ۔ اگر نہٕ یہِ پہی آسہِ ہے نہٕ کِہیٖنۍ، تُہۍ پٔکِو نہٕ کِہیٖنۍ تہِ۔ مستوٗراتن چھُس بہٕ خصوٗصی گُزٲرِش کران، مہ کٔرِو پننٮ۪ن خاندارن، مہ نانٲیِو وٕکٕر۔ حدیث پاکس منٛز چھُ رسول اللہ صلی اللہ علیہ وسلم فرموو، یۄس خاندارِنۍ پننِس خاندارس نِش راتس دوٗر روزِ، فرمووُکھ، جنتٕچ حوٗر چھِ لعنت کران أمِس اور دپان چھِس، عنقریب واتہِ یہِ اَسہِ کُن، أسۍ کرہون یہِ خۄش، ژےٚ پٮ۪ٹھ ٲسِن لعنت۔ اور فرموو رسول عربی صلی اللہ علیہ وسلمو، ییٚمہِ ساتہٕ عرض آو کرنہٕ، کیٛاہ حق چھُ خاندارس تہٕ خاندارنہِ؟ نبی علیہ الصلوۃ والسلام فرموو، اگر حُکم آسہِ ہا پروردگارس ورٲے کٲنٛسہِ سجدٕ کرُن، بہٕ دِمہٕ ہا مستوٗراتن حُکم، تِم کرن خاندارن پننٮ۪ن سجدٕ۔ یوٗت چھُ حق پروردگارس پتہٕ۔ عرض آو کرنہٕ، مردس کیٛاہ چھُ پننِس مٲلِس ماجہِ مُتعلق تہٕ خاندارنہِ کیٛاہ چھُ مٲلِس ماجہِ مُتعلق؟ فرموو رسول اللہ صلی اللہ علیہ وسلمو، أکِس مردس چھِ زیادٕ ترجیح خدمت کِس معاملس منٛز دِنۍ کٔمِس؟ پننِس مٲلِس ماجہِ۔ اور أکِس خاتوٗن چھِ خدمت کِس معاملس منٛز زیادٕ ترجیح کٔمِس دِنۍ؟ اَسہِ چھَنہٕ تربیتٕے کٔرمٕژ یِمن مستوٗراتن، تہِ چھَنہٕ بِچارٮ۪ن خطا کِہیٖنۍ۔ اَسہِ چھَنہٕ اسلٲمی تربیت کٔرمٕژ کِہیٖنۍ۔ واللہ اگر اسلٲمی تربیت آسہِ ہا، سٲنۍ گرٕ آسن جنت بنیمٕژ۔ اور دوٚیِم وجہ فرمو رسول کریم صلی اللہ علیہ وسلمو، فرمووُکھ، "وتكثرن اللعن"، تُہۍ چھِو لعنتان کران زیادٕ۔ سراپٕچ ٲسۍتن، یِتھٲے گٔژھۍتن مِسپلیس، فوراً وَنان، "اَتھ گوٚوا ہُتھ، اَتھ گوٚوا یہِ، یہِ کوٚت گوٚو؟" بچس کران لعنت، چاروٲیِس کران لعنت، یہاں تک کہ کینٛہہ مستورات چھِ قربان چاروٲیِس تہِ لعنت کران۔ انا للہ و انا الیہ راجعون۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، یُس یہِ لعنتان کرن وول چھُ، أہنٛزِ زبٲنۍ ییٚلہِ یہِ لفظ چھُ نیران، یہِ چھُ اللہ تعالیٰ ہس عرض کران، "رۄبا، کوٚت گژھٕ؟" یہِ چھُ ژلان نژان آسان آسمانن منٛز، زٔمیٖنن منٛز، بر بحر ژۄپٲرۍ نژان، اتہِ ییٚلہِ نہٕ جاے چھس میلان کِہیٖنۍ تہِ، یا اللہ کوٚت گژھٕ؟ رسول اللہ صلی اللہ علیہ وسلم فرمو، پتہٕ یُس یِمو منٛز زیادٕ مستحق آسہِ لعنتُک، تٔمۍ سٕے پیٚیہِ۔ قربان چاروٲے چھا لعنتس مستحق؟ معصوم بچہ چھا لعنتس مستحق؟ ییٚمہِ سراپچہِ سۭتۍ بہٕ کھٮ۪ن چٮ۪ن چھُس کتراوان تہٕ ذبح کران تہٕ بیٚیہِ سورُے کینٛہہ أنٛزراوان، ییٚمہِ چونٛچہِ سۭتۍ بہٕ سورُے کینٛہہ چھَس کران، یتھ پٔتلس منٛز بہٕ رنان کران چھَس، یتھ گرس منٛز بہٕ سورُے کینٛہہ، سۄ چھا لعنتس لایق؟ یہِ چھا ونُن جٲیز زِ سٲرسٕے گوٚژھ نار لگُن مسجد ورٲے؟ یہِ چھا جٲیز؟ انا للہ و انا الیہ راجعون۔ رسول اللہ صلی اللہ علیہ وسلم متعلق آو وننہٕ، نبی علیہ السلام ٲسۍ نہٕ لعنتان کران کِہیٖنۍ تہِ۔ اگر سچی پکی نبی کی امتی ہیں تو پھر یہ الفاظ نہیں ہونی چاہیے۔ پروردگار دِیِن اسہِ، بیٚیہِ تہِ اوس کیٛاہ تام، بیٚیہِ تہِ کینٛہہ ونُن، وقت ووت واریاہ زیادٕ، گوٚو لیٹ۔ پروردگار دِیِن وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ اوسے موقعہٕ، انشاء اللہ تعالیٰ بیٚیہِ گژھِ ملاقات۔ توٚتس تام کٔرِو أمِس عاجزس انشاء اللہ تعالیٰ دُعاہن منٛز یاد۔ اللہ تعالیٰ دِیِن وننس بوزنس سۭتۍ سۭتۍ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ وۄنۍ یِن حاج صٲب ییٚتھس پانہٕ، یِم ہیٚچھناوَن تۄہہِ نماز، تہٕ اَسہِ چھُ بیٚیہِ جایہِ انشاء اللہ وقت دیُتمُت، تہٕ لہذا یِم پرناوَن تۄہہِ پانَے نماز انشاء اللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔